جموں کشمیر لداخ تماشس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظور۔ أسۍ چھِ وٕنکیٚن موٗجوٗد اونتی پوراہس منٛز۔ ییٚتہِ ٲس اکھ اسلٲمی کانفرنس، یتھ منٛز دۄن بچن دستار بندی آیہِ کرنہٕ۔ ماہ رحمت چھُ چلان تہٕ ماہ رحمتٕچ فضیلت پرٛژھو أسۍ مولانا محمد اشرف صٲبس تہٕ اشرف صٲبس سۭتۍ کرو کتھ۔ ماہ رمضانٕچ فضیلت ؤنۍتو تھوڑا بہت حظ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ صدق اللہ العظیم۔ الصوم لی وانا اجز بہ۔ ماہ رمضان المبارک، یوٚتام امیُک تعلق چھُ، وُنۍ أسۍ تۄہہِ سماعت فرمووُن وُنۍ مولانا مبارک صٲب تبلیغ۔ ماہ رمضان المبارک چھُ کہن رٮ۪تن پٮ۪ٹھ غٲلب، نیکیو لحاظ تہِ، ہر کُنہِ لحاظ چھُ غٲلب کہن رٮ۪تن پٮ۪ٹھ ماہ رمضان المبارک، یتھ منٛز یۄس تہِ ییٚتہِ نفلس یی فرضٕچ فوقیت دِنہٕ تہٕ فرضس یی ستتھن فرضن برابر یی ثوابُک اجر عطا کرنہٕ، تہٕ تتھ کیٛاہ ہٮ۪کو پتہٕ أسۍ زیادٕ ؤنِتھ کہِ امِچ کۭژاہ فضیلت چھِ۔ ییٚتہِ 1 رۄپے خرٕچ کرنہٕ، تتھ یی 70 رۄپین ہُنٛد ثواب عطا کرنہٕ۔ لہذا ماہ رمضان المبارک کہِ حوالہٕ چھُ بے شمار علماء کرام بے شمار اندازٕ یہِ حظ یہِ فرماوان، تہٕ مگر خاص کر چھُ یہِ خۄداے سُنٛد سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز یہِ رحمت ہٮ۪تھ، مغفرت ہٮ۪تھ، تہٕ اللہ تعالیٰ چھُ تمام عام و خاصن نارِ جہنم نِش آزاد کران۔ تہٕ بیٚیہِ چھُ رۄبس خاص ترٛےٚ چیٖز پسنٛد، یتھ منٛز رۄب سُنٛد اکھ چیٖز چھُ تٔمِس پسنٛد، سُہ گوٚو فاقہٕ۔ نوروا قلوبکم بالجوع، فاقے چھُ سُہ چیٖز یُس زن انسانس ظٲہری رِفریش تہِ چھُ کران، بٲطنی رِفریش تہِ، بیٚیہِ چھُس دُنیا اوٚنٛد پوٚک ہاوان کہِ چٲنۍ باقٕے یِم زن عوام چھُ، یِم کِتھ پٲٹھۍ آسن ظٲہری طور زندگی بسر کران۔ لہذا مختصر چھُ مےٚ باسان یی ماہ رمضانٕچ فضیلت کہِ اَسہِ چھِ وٕنکیٚن یتھ ونو یہِ حظ یہِ سیل لٔجمٕژ وٕنکیٚن، تہٕ ہر طرفہٕ چھُ اَسہِ خۄدا وٕنکیٚن اَسہِ پٮ۪ٹھ برکرم، لہذا یوٗت اَسہِ چلہِ تیوٗت پزِ اَسہِ یہِ رحمت تٔمۍ سٕنٛز حٲصِل کرٕنۍ۔ نوٗرُن رٮ۪تھ چھُ چلان تہٕ فضیلتٕے فضیلت چھِ ہر طرفہٕ۔ اَسہِ سۭتۍ چھِ مولانا مُبارک صٲب تہِ موٗجوٗد، یِمن سۭتۍ تہِ کرو کتھ۔ مُبارک صٲب، تُہۍ ؤنۍتو مےٚ، یُس صدقہٕ تہٕ زکوٰۃ چھِ، اتھ مُتعلق ؤنۍتو تھوڑا بہت۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گۄڈٕنیتھ چھُ خیر مقدم تُہُنٛد کہِ تُہۍ آیوٕ یتھ کانفرنسہِ منٛز لولہٕ سان، اخلاص سان، تہٕ اللہ تعالیٰ کٔرِن تۄہہِ تہِ اجر عظیم عطا۔ تہٕ یوٚتامَتھ خرٕچ کرنُک یہِ حظ یہِ بیان چھُ قرآن احادیثس اندر آمُت، اللہ تعالیٰ تہِ چھُ قرآن پاکس اندر ارشاد فرماوان، "لن تنالوا البر حتى تنفقوا مما تحبون"، کہِ تُہۍ ہیٚکِو نہٕ توٚتامَتھ زٕہٕنۍ تہِ کامیٲبی حٲصِل کٔرِتھ، یوٚتامَتھ نہٕ تُہۍ سُہ چیٖز اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز دِیِو، یُس تۄہہِ ساروٕے کھۄتہٕ محبوٗب آسِوٕ۔ لہذا چھُ یہِ اکھ عظیٖم تریٖن موقعہٕ ماہ رمضانس منٛز، ییٚتٮ۪ن باقٕے اعمالن سۭتۍ سۭتۍ اللہ تعالیٰ چھُ سٮ۪ٹھاہ اجر عظیٖم عطا کران، تتٮ۪ن چھِ اتھ خرچاونس تہِ سٮ۪ٹھاہ فضیلت آمٕژ۔ اوے موٗجوٗب فرمو حدیث پاکس اندر تہِ نبی کریم صلی اللہ علیہ وآلہ وسلمو، یہِ حدیث پاکُک مفہوٗم چھُ کہِ یُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مال چھُ دِوان، مال وقف کران، سُہ چھُ سخاوت کِس زُمرس منٛز پنُن پان دٲخل کران، اور پتہٕ چھُ سُے محبوٗبِ الٰہی تہِ بنان، پتہٕ چھُ لُکن ہٕنٛزن نظرن منٛز تہِ سُے محبوٗب بنان۔ یِتھ پٲٹھۍ وُنۍ مولانا قاری شبیر احمد اویسی صٲب ٲسۍ فرماوان، أکۍ صاحبن دیُت ہوٚتٮ۪ن زٔمیٖن کنال، وٕنکیٚن آو یِژھِ مجلس منٛز تٔمِس دُعا کرنہٕ۔ گوٚو، یِہے چھِ قبوٗلیتٕچ نِشٲنی کہِ یتھ اجتماعس منٛز آو تٔمِس عزت کرنہٕ، دُعا کرنہٕ، تٕہنٛدِ خٲطرٕ آو ییٚتٮ۪ن منٛگہٕ منٛگ کرنہٕ۔ یِتھے پٲٹھۍ چھُ اسہِ پرٛٮ۪تھ معاملس اندر اللہ تعالیٰ ہیٚچھناوان۔ تمچی رہبری کٔر پتہٕ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ، فرمووُکھ، "پھوٚل ہے ووکھ 10 پھٔلۍ بیے، دولت برتل وۄبرِ نہٕ زانٛہہ، خۄداے دیُتُے خرچنس کیُتُے، نیکی کرکھ تہٕ راوی نہٕ زانٛہہ۔" بہٕ کرٕ مزید اتھ تُہنٛزِ کتھِ منٛز اکھ اضافہٕ یہِ کہِ چوٗنٛکہِ أسۍ آیہِ یوٚتن ادارے غوثیہ، یُس اکھ مشہوٗر تہٕ معروٗف ادارٕ چھُ وادی کٔشیٖرِ اندر چلان، بُہ اونتی پورہ پلوامہ کشمیٖرس اندر۔ یِمن سانٮ۪ن ادارن ہٕنٛز چھِ آسان یِہے کٲم کہِ یِم بچہِ نونِحال چھِ، یِم کرہوکھ قرآن احادیث کہِ اقوال و آثار کہِ تعلیٖماتو تہٕ نوٗرٕ سۭتۍ منور، تاکہِ وٕنکٮ۪ن کِس زمانس اندر چھِ امِچ اشد ضروٗرت۔ تہٕ لُکن تہِ پزِ پنُن مال اورٕ یورٕ خرٕچ کرنہٕ باوجوٗد یِمنٕے ادارن پنُن مال دیُن، تاکہِ یِم ادارٕ کرن ترقی، امہِ سۭتۍ گژھِ ڈرگسس منٛز روک تھام، منشیاتس منٛز روک تھام، شرابس منٛز روک تھام، نافرمٲنین منٛز روک تھام۔ سون مال تہِ لگہِ رٕژِ وتہِ اور سٲنۍ بچہِ تہِ لگن رٕژِ وتہِ۔ اللہ تعالیٰ کٔرِن سارنٕے تۄہہِ سان، مےٚ سان رُت۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ یِم ٲسۍ اَسہِ سۭتۍ مولانا محمد اشرف تہٕ بیٚیہِ مولانا مُبارک صٲب۔ یِمو ووٚن یی کہِ یُس دیٖن چھُ، اگر دیٖنَس پٮ۪ٹھ پَکو تہٕ سُہ روزِ باقٕے کامیو نِش تہِ، یِم بُرٕ کامہِ چھِ، تِمن نِش روزِ سُہ دوٗر۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، اونتۍ پورٕ پٮ۪ٹھ۔ آداب ناظرین، نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ بہٕ چھُس ارشاد ملک۔ شُپین پٮ۪ٹھ لگ بگ 18 کلومیٹر دوٗر تحصیل زین پورہس منٛز چھِ أسۍ وٕنکیٚس، تہٕ اَسہِ سۭتۍ چھِ ییٚتٮ۪ن محمد ایوب صٲب، یِمو زن ہاے بریڈ یعنی کہِ والنٹ، یِم زن ڈوٗنۍ کُلۍ چھِ، تَمِچ نرسری کٔر یِمو ییٚتٮ۪ن تیار، تہٕ اَمہِ سۭتۍ چھِ أمِس گورنمنٹ کہِ طرفہٕ کیٛاہ ووت أمِس سہایتا، أمِس کیٛاہ سبسڈی میلے، تہٕ یہِ انِشیٹو اگر أمۍ نیوٗ، یہِ کَتھ حدس تام چھُ صحیح؟ چوٗنٛکہِ اگر أسۍ کرو کہِ یِم زن سٲنۍ ڈوٗنۍ کُلۍ چھِ، تِم چھِ واریاہ تھٔدۍ آسان، یعنی کہِ ییٚمہِ ساتہٕ ڈوٗنۍ سیٖزن چھُ واتان، تَمہِ ساتہٕ چھِ 3000، 4000 رۄپیہِ اکھ نفر ہٮ۪وان ڈوٗنۍ کُلۍ چھانس، تہٕ مگر تٔتھۍ برعکس اگر یہِ ہاے ڈینسٹی کامیاب گوٚو، تہٕ یہِ واتہِ لُکن تام یہِ ڈوٗن، کیازِ کشمیٖرس منٛز چھِ ژوٗنٛٹھِس سۭتۍ سۭتۍ ییٚتیُک بادُم تہٕ ڈوٗن تہِ چھُ واریاہ مشہوٗر۔ تہٕ اگر یہِ ہاے ڈینسٹی، یعنی کہِ اگر یہِ کامیاب گوٚو، یِم چھِ واریاہ قد آسان ژھوٚٹ یِمن، تہٕ یُس زن کِسان چھُ آسان، یُس زن امیُک مٲلِک چھُ آسان، تٔمِس چھِ گژھِ واریاہ رعایت اَمہِ سۭتۍ، چاہے پونٛسہٕ رٔنٛگۍ یا بیٚیہِ کُنہِ رٔنٛگۍ، تہٕ مگر سۭتۍ سۭتۍ چھِ آسان یِم واریاہ ہایٹہِ کم، تہٕ ڈوٗنۍ والُن چھُ واریاہ آسان گژھان۔ مزید گفتگو کرو أسۍ یِمن سۭتۍ، یِمن پرٛژھو أسۍ کہِ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ آیڈیا آو یہِ ہاے ڈینسٹی ہُنٛد، تہٕ کیٛاہ تۄہہِ چھُو باسان مزید فیوٗچرس منٛز چھا اَمیُک فٲیدٕ؟ تُہُنٛد استقبال چھُس کران نیوز 18 کِس گراؤنڈ رپورٹس منٛز، تہٕ تُہۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ انِشیٹو، کِتھ پٲٹھۍ آو تۄہہِ خیال دٮ۪ماغس منٛز، تہٕ سرکار کہِ طرفہٕ کیٛاہ فٲیدٕ آو تۄہہِ؟ وَلہٕ، اَسہِ آے یِتھَے پٲٹھۍ، یِم آے یور، تِمو دوٚپ، تُہۍ ہیٚکوا یِتھ کٲٹھۍ کٔرِتھ، یہِ ہیٚکوا تُہۍ لٲگِتھ؟ دوٚپ، آ، بِلکُل۔ تہٕ أسۍ تہِ چھِ آسان یِہوٚے محنت کَرٕنۍ، تہٕ کیٛازِ شُکُر گُزار گورمٮ۪نٛٹٕکۍ۔ کیٛاہ کیٛاہ پیوٚو تۄہہِ کَرُن حظ؟ اَسہِ پیوٚو یہِ حظ، پیوٚو یِم اَنٕنۍ تہٕ یہِ بَناوُن، پَتہٕ گرٛافٹ کَرُن۔ لٔجِو تۄہہِ اَتھ؟ محنت حظ صحیح، محنت چھِ پٮ۪وان کَرٕنۍ، محنت صحیح پٮ۪وان کَرٕنۍ تہٕ کوٚر تہٕ۔ تہٕ یُس زَن اگر عام ڈوٗنۍ کُلٮ۪ن ہٕنٛز کَتھ کَرو، تِم کۭتیٛاہ خطرناک چھِ وٕنکیٚس؟ تِم چھِ واریاہ، نہ حظ، یہِ چھِ تَمہِ نِش واریاہ بہتر، تَمہِ نِش واریاہ بہتریٖن چیٖز، یہِ چھِ تَمہِ کھۄتہٕ اَصٕل۔ تُہۍ ؤنِو کہِ سُہ تِم ڈوٗنۍ چھِ بٔڑۍ، بَنٛد ڈوٗنۍ چھانٕنۍ چھِ۔ نہ حظ، تِم چھِ واریاہ بٔڑۍ، تَتھ چھُ پٮ۪وان نفرَس کھَسُن، یَتھ منٛز چھِ نفرَس تِتھ کٲٹھۍ کَرُن، یَتھ اگر تَلہٕ ٹوٗل لاگہِ تہٕ ٹوٗلَس پٮ۪ٹھ ہیٚکہِ وٲلِتھ۔ تہٕ کٔژَن ؤرِین منٛز ہیٚکہِ تیار گٔژھِتھ حظ؟ یہِ نہ حظ چھَنہٕ اَسہِ پوٗرٕ پَے کینٛہہ، یِم چھِ دَپان یہِ، یَتھ لَگن 2 ؤری، کم سے کم 2-3 ؤری۔ اَسہِ چھَنہٕ پانہٕ پوٗرٕ اَمِچ پَے، مورمُت کینٛہہ، اَسہِ کوٚر یہِ شُروٗعات۔ کوٗشِش یَتھ محنت کَران پنٛنہِ آیہِ۔ اِنشاء اللہ چھِ اَسہِ وۄمید سۄے۔ تۄہہِ کَمہِ ساتہٕ گژھِ یہِ تیار تہٕ کَمہِ ساتہٕ ہیٚکِو تُہۍ مارکیٹَس منٛز یہِ کٕنِتھ؟ یہِ حظ گژھِ لگ بگ اینڈ 24 منٛز گژھِ یہِ تیار۔ پَتہٕ کیٛاہ چھُ؟ 25 منٛز تہِ ہٮ۪کو کٔرِتھ اَمیُک۔ یُس زَن یہِ پلان، یُس زَن اَمیُک یہِ بیول یور، یہِ چھا پٮ۪وان بیول رُوُن کِنہٕ یہِ چھُ پٮ۪وان؟ نہ حظ، اَسہِ أنۍ نرسری سیوٚدُے۔ کُلی۔ کَتہِ پٮ۪ٹھ؟ اَسہِ أنۍ ییٚتہِ حظ کۄلگامہِ پٮ۪ٹھ۔ مترامہ کۄلگام۔ اگر ضلعہٕ شُپینٕچ کَتھ کَرو تہٕ گۄڈٕنیُک فارم چھُ یہِ۔ اَہَن حظ، گۄڈٕنیُک، آ۔ یہِ چھُ گۄڈٕنیُک۔ اِنشاء اللہ یہِ کَرو أسۍ پوٗرٕ۔ اُمید خۄدا چھِ أسۍ پنٛنہِ آیہِ محنت یَتھ کَران۔ یہِ گژھِ سارنٕے لُکن واتُن، یہِ چھُ بہتریٖن چیٖز۔ گورمٮ۪نٛٹٕکۍ طرفہٕ کانٛہہ سہایتا تۄہہِ کانٛہہ؟ اَہَن حظ، آ، پوٗرٕ راحت۔ پوٗرٕ گایڈَنٕس تہِ کٔر تِمو۔ سورُے گایڈَنٕس تِموٕے۔ اَسہِ ٲس نہٕ تَمِچ پَے۔ دیکھ ریکھ کران۔ اَہَن حظ، آ۔ تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ تہٕ یِہُنٛد وَنُن چھُ کہِ سرکار سٕنٛدِ طرفہٕ آو اَسہِ ہیلپ مدد کرنہٕ، تہٕ تَمہِ باوجوٗد ترٛوو اَسہِ یہِ نرسری ییٚتٮ۪ن، تہٕ فی الحال ہیٚکہِ 2024 منٛز گژھن یِم ڈوٗنۍ کُلۍ تیار، تہٕ تَمہِ پَتہٕ ہیٚکن یِم عام لُکن تام وٲتِتھ۔ اَمیُک چھُ یِہوٚے فٲیدٕ، یعنی کہِ یِم زَن کشمیٖرٕکۍ ڈوٗنۍ کُلۍ ماننہٕ چھِ یِوان، تِم چھِ أڑۍ آسان کم سے کم 40 فُٹہٕ، 50 فُٹ یا 60 فُٹ چھِ ہایٹ آسان تِمن، تہٕ تَمہِ ساتہٕ ڈوٗنۍ چھاننہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ نفر تہِ بَنان۔ سُہ آسہِ واریاہ کاسٹلی، کم سے کم 3000، 4000 رۄپیہِ دِوان ڈوٗنۍ کُلۍ چھاننہٕ۔ اگر یِم ڈوٗنۍ کُلۍ تیار گٔے تہٕ یِم کامیاب سپدے تہٕ ٹوٗلَس پٮ۪ٹھ ہیٚکہِ اِنسان آرام سان یہِ ڈوٗن وٲلِتھ، یِتھ پٲٹھۍ زَن أسۍ یہِ زَن ژوٗنٛٹھۍ یِتھ پٲٹھۍ والان چھِ، یِتھَے پٲٹھۍ ہٮ۪کو أسۍ ڈوٗن تہِ وٲلِتھ۔ مگر أسۍ وٕچھو یہِ کَتھ حدس تام روزِ یہِ کامیاب، تہٕ اگر ضلعہٕ شُپینٕچ کَتھ کَرو، یہِ چھُ گۄڈٕنِچہِ لٹہِ چھُ ضلعہٕ شُپینَس منٛز یہِ نرسری آمٕژ ترٛاونہٕ تہٕ یِم زَن چیف ہارٹیکلچر آفیسر اَسہِ شُپیان چھِ، تِم چھِ یَتھ پنٕنۍ دیکھ ریکھ کران، تِہنٛدۍ مُلٲزِم چھِ وقتاً فوقتاً یَپٲرۍ یَتھ حظ نظر دِوان تہٕ تَمہِ موٗجوٗب تاکہِ یہِ چھُ گۄڈٕنیُک اِنِشیٹِو یِہُنٛد تہٕ گۄڈٕنیُک یُس زَن ایکسپیرمنٹ چھُ، یَتھ چھِ واریاہ محنت لگان تہٕ ییٚمہِ ساتہٕ یہِ کامیاب سپدیو، تَمہِ ساتہٕ ہٮ۪کَن باقٕے زٔمیٖندار تہِ اَتھ پٮ۪ٹھ کٲم کٔرِتھ، تِم تہِ ہٮ۪کَن پنٕنۍ نرسری کھوٗلِتھ، تِہُنٛد روزگار بڑِ۔ چوٗنٛکہِ بے روزگٲری چھِ واریاہ حدس تام بڑیمٕژ کٔشیٖرِ منٛز، تہٕ اگر یِمن چیٖزن پٮ۪ٹھ دھیان یی دِنہٕ، یِمن چیٖزن پٮ۪ٹھ یی فوکس کرنہٕ، تہٕ یقیناً یِم زن عام لُکھ چھِ یا بے روزگار نوجوان چھِ، تِم روزن یَتھ سۭتۍ جُڑِتھ تہٕ تِہُنٛد روزگار ہیٚکہِ اَمہِ سۭتۍ بٔڑِتھ۔ ارشاد ملک، نیوز 18، شُپیان۔ گراؤنڈ زیٖرو پروگرامس منٛز چھِ تُہُنٛد خٲر مقدم۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ أرِن بلاکس مُتعلق۔ أرِن بلاکس منٛز چھِ زٕ ڈپارٹمنٹ اہم کٲم وٕنکیٚس انجام دِوان۔ اکھ چھِ محکمہ اینیمل ہسبنڈری تہٕ بیٚیہِ چھِ شیٖپ ہسبنڈری۔ اَتہِ چھِ ٹرائبل پاپولیشن تہٕ اَتہِ آیہِ شیٖپ یوٗنِٹس تہِ کینٛہہ دِنہٕ تہٕ بیٚیہِ آیہِ کہِ یُس یہِ ڈیری فارمنگ چھِ، اَتھ کُن چھِ اینیمل ہسبنڈری توجہ دِوان۔ اَسہِ سۭتۍ کتھ کرنہٕ باپتھ چھِ موٗجوٗد اَمہِ علاقٕکۍ DDC member Ghulam Mohi uddin rather صٲب۔ أسۍ پرٛژھو یِمنٕے کہِ یِم زٕ ڈپارٹمنٹ کم سرگرمی چھِ اَتھ علاقس منٛز انجام دِوان۔ محی الدیٖن صٲب، أسۍ پرٛژھو تۄہہِ کہِ یُس تُہٕنٛز کانسٹِچُوَنسی چھِ، ٹرٛایبَل کانسٹِچُوَنسی زیادٕ، تہٕ زٕ ڈِپارٹمٮ۪نٛٹ وٕچھ أسۍ زیادٕ اَتہِ فوکَس کَران، شیٖپ تہٕ اینِمَل ہسبنٛڈری۔ اگر أسۍ تۄہہِ پرٛژھو، کیٛازِ تُہۍ چھِو اَتہِ عوٲمی نُمٲیِندٕ، وُنِس تام کیٛاہ کوٚر دۄیو ڈِپارٹمٮ۪نٛٹو تُہٕنٛدِس ایریاہَس منٛز ٹرٛایبَل لُکَن ہٕنٛدِ خٲطرٕ؟ وُنِس تانٮ۪تھ کوٚر مےٚ واریاہ کینٛہہ، مطلب، بہٕ وَنہٕ، تۄہہِ چھُو، وٕچھو پٔتمہِ دۄہ تہِ، پٔتمٮ۪ن دۄہَن منٛز وٕچھو تۄہہِ کہِ سرینگر علاقَس یا پٔتمہِ ؤری کُڈٲرِس دِژ اینِمَل ہسبنٛڈری، گٲو دِژٕکھ۔ تِمن ٲسۍ پٮ۪وان معموٗلی رقم بَرُن تہٕ گٲو میج تِمن بِچارٮ۪ن۔ تہٕ یِتھَے کٔنۍ سرندرس تہِ میج گٲو یا یِم تیٖر یوٗنِٹ کینٛہہ چھِ، ییٚمہِ ؤری تہِ چھِ تِمن پٕلان کہِ أسۍ دِمو بیٚیہِ یوٗنِٹ۔ تہٕ تِمو دۄیو ڈِپارٹمنٹو، تِکیٛازِ یُس سون ایریا، یہِ چھِ یِہوٚے گُجِرۍ ایریا، فار فلنگ ایریا، گُجِرۍ بٔکٕروال چھِ تَتہِ میسر کران۔ تِم بِچارِ چھِ أتھۍ مالسٕے سۭتۍ آسان، تَمہِ موٗجوٗب دیُت یِمو سٲنِس علاقَس زیادٕ فٲیدٕ۔ بہٕ چھُس شُکُر گُزار علاقہٕ کہِ طرفہٕ دۄنوٕنی ڈِپارٹمنٹن۔ یِمن گٲو آیہِ دِنہٕ، وننہٕ چھُ یِوان کہِ تَتہِ نیرِ وۄنۍ تیوٗت دۄد یُس استعمال کھۄتہٕ زیادٕ چھُ۔ یعنی لُکھ چھِ گژھان ڈِمانڈ کران کہِ مارکیٹنگ گوٚژھ وۄنۍ ایویلیبل یِنۍ کرنہٕ، یُس ییٚمہِ علاقہٕ پٮ۪ٹھ دۄد یِیہِ بۄن والنہٕ یا بیٚیہِ کینٛہہ یِیہِ کرنہٕ، تاکہِ لُکن واتہِ فٲیدٕ۔ تۄہہِ چھا باسان یہِ چھِ جینوَن ڈِمانڈ؟ بِلکُل جینوَن ڈِمانڈ۔ بہٕ چھُس وَنان، یُس تِم دۄد بِچارٮ۪ن، اگر تِمن وٕنکیٚنَس تَتھ نَس دۄد کینٛہہ جمع چھِ گژھان، سُہ گژھِ ہے مارکیٹَس منٛز گژھُن یا سُہ گژھِ ہے تَتہِ نَس تِمن نِش حٲصِل یُن کرنہٕ۔ تۄہہِ ما بیٚیہِ کانٛہہ تیُتھ ایریا ییٚتہِ باسان چھُ تَتہِ پَزَن لوٗکَن یِمَن یِتھَے کٔنۍ سکیٖم تحت گٲو یِنۍ دِنہٕ لوٗکَن؟ آ، بِلکُل، اَسہِ چھِ واریاہ ایریا، یُس میون ایریا یُس چھُ، میٛٲنۍ کانسٹِچُوَنسی چھِ، اَتھ منٛز چھِ زیادٕ پَہَن فار فلنگ ایریا۔ یِتھ کٔنۍ اَسہِ یِوان چھِ گُرۍ حٔجِن چھِ یِوان، شمتھن چھِ یِوان، دردٕ پورہ چھِ یِوان، ییٚمہِ سایڈٕ اَسہِ یِوان ستری یِوان یا سملر بی یِوان یا کُڈارا یِوان، اَپر کُڈارا یِوان، یِم چھِ سٲری گُجِرۍ بستی۔ تِمن گژھِ سارنٕے یِم یوٗنِٹ یِنۍ دِنہٕ تاکہِ تِم تہِ تُلہٕ ہن اَمیُک لابھ تہٕ بیٚیہِ دۄدٕچ تہِ قلت تہِ گژھِ اَسہِ ختم۔ تہٕ اَتہِ چھا گٲو یا تیٖر رَچھنہٕ خٲطرٕ اَتھ ایریاہَس منٛز جاے ٹھیٖک؟ تُہۍ چھِو پانہٕ وٕچھان، یُس سون ایریا چھُ، بانڈی پورہ منٛز گوٚو سون ایریا ساروی کھۄتہٕ زیادٕ، یَتھ منٛز اَسہِ نَیہِ چھِ وٕچھان، شیٖرا سر چھِ، کُبی چھِ، میٖمرگی چھِ، سربل چھِ، ماوا چھِ۔ اَتہِ چھِ واریاہ جایہِ مال رَچھنہٕ خٲطرٕ، یعنی ییٚمہِ سایڈٕ پُشپل چھِ، تِلوَنۍ کٔنۍ چھِ، مالُد چھِ۔ کینٛہہ ٹایم گوٚو وٕچھِتھ، اَتہِ آو یہِ وٕچھنہٕ کہِ لُکھ لٔگۍ باغ تہِ لاگنہِ۔ تۄہہِ چھا باسان ہارٹیکلچرس خٲطرٕ چھُ تُہٕنٛدِس ایریاہَس منٛز پوٹٮ۪نشَل؟ سٲنِس چھِ لوٗکو لٲگۍ باغ، لوٗکھ چھِ وٕنکیٚنَس باغ لاگان۔ پوٹٮ۪نشَل چھِ سٲنِس ایریاہَس منٛز وٕنکیٚنَس ہارٹیکلچر موٗجوٗب۔ ہارٹیکلچر تہِ چھِ اَتہِ وٕنکیٚنَس بَڑٕ اَصٕل، ہارٹیکلچر خٲطرٕ چھِ لینڈ اَصٕل۔ یَنہٕ پٮ۪ٹھ تُہۍ DDC member بَنیو، تۄہہِ آسنو کینٛہہ علاقہٕ خٲطرٕ ضروٗری کینٛہہ خواب وٕچھمٕتۍ کہِ یِم کامہِ گژھِ میٲنِس علاقَس منٛز گژھٕنۍ۔ کینٛہہ کامہِ چھا تِم مین کامہِ یِم تُہٕنٛدِس علاقَس منٛز انجام آیہِ دِنہٕ؟ شُکُر الحمدللہ، لوٗکَن ہُنٛد سپورٹ تہِ روٗد، اَسہِ تہِ کٔر محنت، ڈسٹرکٹ ایڈمنسٹریشن، خاص کر ڈپٹی کمشنرن، یِمو تہِ کٔر، یُس وٕنکیٚنَس سون علاقہٕ چھُ بانڈی پورہ منٛز، تمام بلاکو منٛز چھُ گۄڈنیُک نمبر وٕنکیٚنَس حٲصِل کوٚرمُت پرٛٮ۪تھ کُنہِ لحاظہٕ، چاہے اَتھ منٛز تعمیٖر ترقی چھا یا باقٕے اَسہِ یا کنسٹرکشن کۭژاہ کٔر اَسہِ، یا JJM سون علاقہٕ چھُ وٕنکیٚنَس، سٲنِس علاقَس منٛز چھِ پانہِ یہِ آبُک اَکھ ذخیٖرٕ اَکھ۔ وٕنکیٚنَس تَمِچ چھِنہٕ اَسہِ دِقت کِہیٖنۍ، قۄدرٔتی وسایلو سۭتۍ چھِ أسۍ ؤلِتھ۔ نہ، شُکُر الحمدللہ۔ JJMٕچ کٲم کۭژاہ چھِ چَلان یا باقٕے روٗرَل ڈٮ۪ولَپمٮ۪نٛٹَن کۭژاہ کٲم کٔر یا باقٕے ڈِپارٹمٮ۪نٛٹ یا روڈَس چھِ بَنان۔ لوٗکَن ہُنٛد تعاوُن تہِ اوس، ڈسٹرکٹ ایڈمنسٹریشن تہِ دِژ، کٔر اَسہِ سۭتۍ یہِ کاپریشن۔ تہٕ وٕنکیٚنَس چھُ سون أرِن علاقہٕ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ یِوان تعمیٖر ترقی۔ کینٛہہ وِنٹر فیسٹیول گٔے تُہٕنٛدِس ایریاہَس منٛز، تۄہہِ چھا باسان چھا اَتھ علاقَس منٛز یہِ گُنجٲیِش کہِ اور تہِ ہٮ۪کَن سیاح یِتھ؟ بِلکُل، تۄہہِ وٕچھِو وِنٹر فیسٹِول کوٚر اَسہِ سرندر، وٕنکیٚنَس ڈسٹرکٹ ایڈمنسٹریشن چھُ اَسہِ آشواسن دیُتمُت، آمدِ بہار کرو أسۍ کُڈارا، آمدِ بہار کرو أسۍ کُڈارا انشاءاللہ۔ ییٚلہِ تَتہِ تِم، مطلب، تِم جایہِ چھِ، تیٚلہِ کوٚر اَسہِ تَتہِ نَس فیسٹِول۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس اَسہِ، مطلب، أکِس چھوٹا امرناتھ چھِ، چھوٹا امرناتھَس منٛز چھِ نیٚمہِ سایڈٕ اَسہِ یِوان، یہِ حظ گُرۍ حٲجِن چھِ اَسہِ یِوان، نِرنڈور چھِ اَسہِ یِوان، یا مطلب، تھٔدۍ تھٔدۍ ایریا اَتٮ۪ن آسان، اَسہِ روڈ کنیکٹِوِٹی چھَنہٕ کِہیٖنۍ تہِ نہٕ، یِمَن جایَن وٲژمٕژ چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ واریاہ ٹوٗرِسٹ پٕلیس چھِ تَتہِ نَس، مطلب، عدمِ توجہ چھُ۔ تہٕ اَسہِ چھُ اَتھ بارَس منٛز قدم تُلمُت، ڈی سی صٲبَن تہِ آشواسن دیُتمُت کہِ أسۍ سا وٕچھو یِم ٹوٗرِسٹ پٕلیس، أسۍ اَنو ٹوٗرِسٹ نقشَس منٛز۔ تَتہِ حظ چھِ واریاہ یہِ پوٹینشَل یہِ اَمہِ خٲطرٕ، ٹوٗرِزم خٲطرٕ۔ ایجوکیشن سیکٹر چھُ چٲنِس ایریاہَس منٛز، عموٗماً چھِ اَتہِ ہیٚرمٮ۪ن علاقَن یہِ شِکایت روزان، ہے، ٹیٖچر چھِنہٕ ایویلیبل یا بِلڈِنٛگ چھِنہٕ۔ ایجوکیشن سیکٹرُک کیٛاہ حالت چھِ چٲنِس ایریاہَس منٛز؟ ایجوکیشن سیکٹرٕچ حالات ٲس نہٕ اَسہِ پٔتمٮ۪ن کینٛژھن ؤریو پٮ۪ٹھ ٹھیٖک کِہیٖنۍ، لیکِن کینٛہہ ؤری گٔے اَمہِ سۭتۍ سُدھار آو اَتھ منٛز۔ مطلب، وٕنکیٚنَس چھُ اَسہِ، چھِ کُنہِ جایہِ سٹافٕچ کٔمی، چھِ سٹافٕچ کٔمی چھِ اَسہِ کُنہِ جایہِ، تہٕ وارٕ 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 چھُ سُہ پوٗرٕ گژھان۔ یِتھ کٔنۍ اَسہِ چھِ وٕنکیٚنَس، سون أرِن علاقہٕ چھُ وٕنکیٚنَس، یہِ چھُ ایسپریشن بلاک، بیٚیہِ چھِ سۭتۍ اَتھ منٛز ٹرایبل ماڈل وِلیج ترٛےٚ، کوڈارا، سُملر اینڈ شوق بابا۔ تہٕ یَتھ منٛز وٕنکیٚنَس أسۍ یِم تہِ فنڈٕس اَسہِ یوٗٹِلایز تَتھ منٛز کٔرۍ، تَتھ کُن دیُت اَسہِ زیادٕ پَہَن توجہ ایجوکیشنَسٕے منٛز۔ یَتھ منٛز اَسہِ سمارٹ کلاسز بَنٲے، کوڈارا بَنٲے اَسہِ سمارٹ کلاسز، سرندر بَنٲے اَسہِ سمارٹ کلاسز، یا یِم اَسہِ بِلڈِنٛگ ادوٗرٕ آسہٕ، تِم کَرِ اَسہِ پوٗرٕ، یا باقٕے اِکوِپمٮ۪نٛٹٕس ایجوکیشنہٕ خٲطرٕ، ایجوکیشنَس کُن دیُت اَسہِ زیادٕ توجہ۔ لیکن اَکھ چیٖز چھُ، یُس ہیٚلتھُک معاملہٕ چھُ، ہیٚلتھَس منٛز چھِ أسۍ تھوڑا پَتھ۔ ہیٚلتھَس منٛز چھُ اَسہِ چوٗٹی مُلا ہسپتال چھِ، سُہ چھُ اَسہِ أرنہِ نِش لگ بگ 5-6 کِلوٗمیٖٹر دوٗر، یہِ ہیٚلی۔ یَپٲرۍ چھِ اَسہِ دردٕ پورِ میڈیکل سب سینٹر اَکھ، اِوٕن کہِ أرِن یُس بوٚڑ بارٕ علاقہٕ چھُ، سُہ چھُ اَمہِ نِش محروٗم۔ اچھا، لاسٹَس پٮ۪ٹھ اگر أسۍ کَتھ کَرو بجلی ہُنٛد، بجلی ہُنٛد سِناریو کیٛاہ چھُ وٕنکیٚس أرنَس، تہٕ خاص کر یُس رٔسیٖم سٹیشن اَکھ چھُ پینڈِنٛگ أرنُک، اُمید چھےٚ کہِ یہِ حظ بَنہِ؟ اِنشاء اللہ تعالیٰ، یِمو چھُ، یہِ اوس اَسہِ وعدٕ دیُتمُت، یہِ اوس سا کَرو أسۍ، یہِ اوس لاگو أسۍ تَتھ کٲم، تَتھ اوس اَسہِ تھوڑا لینڈ اِشوٗ، تہٕ سُہ کوٚر اَسہِ سالوٗ۔ سُہ چھُ اَسہِ سُملر ییٚتہِ حظ، سُملر کٔرمٕژ اَسہِ جاے اَکھ، تہٕ تَتہِ نَس اِنشاء اللہ تعالیٰ کَرو أسۍ تَتہِ نَس کٲم سٹارٹ۔ یِمو چھِ آسان یہِ اوس گژھِ اِنشاء اللہ تَتھ کٲم سٹارٹ۔ یِم ٲسۍ ڈی ڈی سی ممبر أرِن غلام محی الدین رٲتھر صٲب، یِمو ووٚن کہِ زِ ڈپارٹمنٹ کِتھ کٔنۍ چھِ اَتہِ وٕنکیٚنَس پَنُن رول پلے کران۔ یِمو ووٚن یہِ زِ اَتہِ چھِ زیادٕ ٹرایبل پاپولیشن تہٕ اَتہِ چھِ ڈیری فارمنگ تہٕ شیٖپ فارمنگ خٲطرٕ واریاہ پوٹینشل، تہٕ یِمو تھٲو وۄمید زِ یِم دۄشوے ڈپارٹمنٹ روزن آیندٕ تہِ اَتھ علاقَس خٲطرٕ کٲم کران۔ نیوز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔ Dean of Sushma Swaraj Institute for Foreign Services, the premier institution in India for training the Indian and foreign diplomats. He is presently Professor Emeritus and Director of International Relations at Sushant University, Gurugram. His Excellency is someone who can talk about G20 with deep knowledge and practical experience, as he was involved in six G20 summits when he was the Joint Secretary in the Ministry of External Affairs. Hence, we have been looking forward to his perspective on India's G20 presidency. Sir, I once again welcome you to Central University of Kashmir and invite you to deliver your keynote address. Honorable Shri Rajiv Rai Bhatnagar, Advisor to Honorable Lieutenant Governor of the Union Territory of Jammu and Kashmir and the Chief Guest of this event. Honorable Professor A. Ravindranath, Vice Chancellor, Central University of Kashmir. My co-panel speaker, Professor Arvind Kumar from the Center for Americas in the School of International Studies, JNU, New Delhi. Distinguished Vice Chancellors, Registrar, Deans, faculty members in the audience, and above all, my dear students, a very good morning to all of you. I'm absolutely delighted to be here in this very impressive facility of the Sher-e-Kashmir International Convention Center in Srinagar. And as was mentioned, I think I'm very fortunate to be here in the valley in the spring, as the weather is with excellent weather and surroundings. It's a very nostalgic moment. I was last here as an Indian Foreign Service officer probationer in 1982. Because I'm visiting here after 40 years, and what an impression it has made. I was telling my friends, I don't have another 40 years, so I must come back here with my family sooner than that. Well, I'm also grateful to the Ministry of External Affairs, my original ministry, the RIS, Research and Information Systems for Developing Countries, for inviting me today, and to the Central University of Kashmir for all the coordination, all the thing, because my visit was planned at short notice, and for all your hospitality. Thank you very much. I consider it a privilege and a great pleasure to be part of the G20 University Connect Engaging Young Minds program. I think nothing could be better than this particular initiative in the G20 umbrella. Now, coming to my presentation per se, I've divided it into two parts. First, we'll try to understand the G20 and particularly India's, from the Indian perspective and from the Global South perspective a little more deeply. And the second part, I'll outline India's priorities of the G20, of its G20 presidency. So what is G20? We broadly know that it was the G7 or the G8 were the developed country groupings, whichever way you look at it. They used to invite us, some of the emerging market economies, particularly India, China, Brazil, South Africa, Mexico, to some of their meetings in the past. And that led to what came to be known as the G8 plus 5 or the Heiligendamm L'Aquila process. The G20 itself was born due to many economic crises, financial crises. آداب ناظرین، تُہۍ چھِو وٕچھان نیوز 18 جموں کشمیر لداخ ہماچل۔ بہٕ چھُس عابد حسین۔ ناظرین، أسۍ چھِ وٕنکیٚس گلشن بنات یتیٖم ٹرسٹ۔ یہِ چھُ جموں کشمیٖرُک سُہ اکھ یتیٖم ٹرسٹ یُس گۄڈٕنیتھ آو بناونہٕ خصوٗصاً فیمیلن خٲطرٕ۔ جموں کشمیٖرس منٛز وٕنکیٚس تہِ ساروی کھۄتہٕ بوٚڑ یتیٖم ٹرسٹ خواتیٖنن خٲطرٕ۔ تہٕ گلشن بنات چھُ یتھ ناو۔ یہِ چھُ گوپال پورہ چاڈورہ، ڈسٹرکٹ بڈگامس منٛز۔ تہٕ ییٚتہِ وٕچھِو تُہۍ مےٚ پٔتۍ کِنۍ، یِم چھِ سارے بچی یتھ گلشن بناتس منٛز پنٕنۍ تربیت حٲصِل کران، پنٕنۍ پڑھٲے مکمل کران۔ حالانکہ وٕنکیٚس چھُ ماہِ مبارک رمضانُک بابرکت رٮ۪تھ چلان، افطارُک ٹایم چھُ، یِم چھِ پنُن افطار ییٚتٮ۪ن کران۔ اَسہِ کٔر یِمن سۭتۍ اَمہِ برونٛہہ کتھ، کیُتھ چھُ یِمن روٹیٖن روزان، کیازکہِ گرِ دوٗر بیٚیِس جایہِ، تہٕ یِمن سۭتۍ کٔر اَسہِ کتھ، یِم چھِ بالکل خۄش، کانٛہہ ڈِفرنس چھنہٕ گرس تہٕ یتھ باسان یِمن۔ یِمن ییٚتہِ کِیر ٹیکر چھِ، تِم چھِ اَسہِ سۭتۍ، یا کینٛہہ بیٚیہِ بچی چھِ، یِم چھِ اَسہِ سۭتۍ، یِمن سۭتۍ کرو أسۍ مزیٖد کتھ، کیٛاہ چھِ تِم یژھان لایفہِ منٛز بنُن، کیُتھ ایکسپیرینس روٗز ییٚتہِ، تہٕ ماہِ مبارک رمضانس منٛز کیٛاہ چھِ یِہُنٛد خصوٗصی دعا روزان۔ گۄڈٕ مےٚ وَن سا گۄڈٕ پنُن ناو۔ السلام علیکم، مےٚ چھُ ناو اُلفت جان۔ اُلفت، کتہِ پٮ۪ٹھ، کتہِ چھُو تُہۍ روزان تہٕ کوٗتاہ کال گوٚو ییٚتہِ؟ بہٕ چھَس ڈسٹرکٹ کپوارہ پٮ۪ٹھ تہٕ مےٚ چھُ ییٚتہِ دوٚیِم ؤری چلان، مگر بہٕ گٔژھ بیٚکہِ ہاسٹل پٮ۪ٹھ یارٕ شِفٹ، مگر اوور آل چھِ مےٚ 13 ییٲرٕس گٔمٕتۍ ہاسٹلس منٛز۔ اچھا، ییٚتہِ آز چھُ ماہِ مبارک رمضانُک بابرکت رٮ۪تھ چھُ چلان، رحمتُک رٮ۪تھ چھُ چلان، تُہُنٛد روٹیٖن کیٛاہ چھُ روزان صُبحٲے پٮ۪ٹھ شام تام؟ صُبحن چھِ أسۍ وۄتھان اذان برونٛہہ اکھ گٲنٛٹہٕ، تَمہِ پَتہٕ چھِ أسۍ وضوٗ وضوٗ بَنان وغیرہ، تہجد پَران، بَتہٕ وَتہٕ کھٮ۪وان، چاے وَتہٕ چٮ۪وان، بیٚیہِ کِس فرٛوٗٹ چھِ آسان، لایِک بَنانا چھُ اَسہِ آسان، سُہ چھِ أسۍ نِوان تہٕ اذان یُتھُے چھُ گژھان، پَنُن روزٕ چھِ أسۍ بنٛد تھاوان تہٕ تَمہِ پَتہٕ چھِ أسۍ نماز وماز پَران وغیرہ۔ حالانکہِ آز چھُ چلان 10th، 11th، 12th class examination، تِم چھِ کران پرٛپیر اور ییٚمِس کینٛہہ ہوم ؤرک آسہِ کران وغیرہ، سُہ چھُ کران۔ باقٕے لۄکٕٹۍ لۄکٕٹۍ چھِ شۄنٛگان تہٕ صُبحن چھِ تِم وۄتھان واریاہ سُلہِ وۄتھان، 7 بجہِ ہیوٗ، کیٛازِ اَسہِ چھُ میم یِوان قرآن پَرناونہِ وغیرہ۔ اور یِم لیٹ چھِ شۄنٛگان، تِم چھِ پَتہٕ تھوڑا أکِس گٲنٛٹَس ریسٹ کران وغیرہ، تہٕ تَمہِ پَتہٕ چھِ بیٚیہِ تِم پَرُن سٹارٹ کران۔ شُکریہ۔ بیٹا، مےٚ ووٚن تُہۍ پَنُن ناو؟ مےٚ چھُ ناو نسریٖنہ رفیٖق۔ نسریٖنہ، کَتہِ پٮ۪ٹھ چھُو؟ بانڈی پورہ پٮ۪ٹھ۔ اچھا، یِم ووٚن روٹیٖن، تُہُنٛد کیٛاہ چھُ دُعا روزان؟ کیٛازِکہِ ہر کٲنٛسہِ چھےٚ پَنٕنۍ ایم آسان۔ تُہۍ ٲسِو کَران ییٚتہِ کَتھ، سٲری آسان، کانٛہہ چھُ یَژھان ڈاکٹر بَنُن، اِنجیٖنَر بَنُن، باقٕے چیٖز۔ تُہۍ کیٛاہ چھِو یَژھان بَنُن تہٕ بیٚیہِ کُس خصوٗصی دُعا چھِو تُہۍ کَران؟ بہٕ چھَس یَژھان جرنلسٹ بَنُن۔ ماشاء اللہ۔ بیٚیہِ دُعا یُس سون چھُ روزان، سُہ چھُ روزان، أسۍ چھِ پنٛنِس فیوٗچرَس خٲطرٕ دُعا کَران، لِٹرٔلی پنٛنِس ایڈمِنِسٹریشنَس خٲطرٕ، یِم أسۍ یور تام واتنٲومٕتۍ چھِکھ آزُک تام۔ بیٚیہِ چھِنہٕ گَریُک کِہیٖنۍ یاد، کیٛازِکہِ بہٕ ٲسٕس LKG پَران ییٚلہِ بہٕ یور آیَس۔ آز چھَس بہٕ 12th، کوٚر مےٚ اوترٕ ایٚگزام، دیُت مےٚ 12thُک۔ تہٕ مےٚ چھُنہٕ گَریُک کِہیٖنۍ یاد، اس لیے ییٚلہِ بہٕ دُعا چھَس کَران، مےٚ چھِ ساروی کھۄتہٕ گۄڈٕ یِم بیٚنہِ پٮ۪وان یاد۔ تَمہِ پَتہٕ چھَس بہٕ پنٛنِس پانَس کَران دُعا، پنٛنِس ایڈمِنِسٹریشنَس کَران دُعا اینڈ پنٛنہِ فیملی۔ اَسہِ سۭتۍ چھُ ییٚمہِ، یُس گُلشنِ بنات چھُ، ییٚمیُک منیجر خورشید صٲب چھُ مےٚ سۭتۍ، یِمن سۭتۍ یژھو أسۍ زانُن۔ خورشید صٲب، سحرُک تہٕ افطارُک، کیونکہ ماہ رمضانُک رٮ۪تھ چھُ چلان، ڈونیشنس منٛز کۭژاہ انکریمنٹ چھِ گژھان تہٕ بیٚیہِ کِتھ کٔنۍ چھِ ڈونیشن گژھان تۄہہِ؟ السلام علیکم عابد صٲب، گۄڈٕ چھُ تُہُنٛد زبردست شُکریہ کہِ تُہۍ آیوٕ یوٚتامَتھ۔ تہٕ شُکُر الحمدللہ، لوٗکنٕے ہُنٛد چھُ دیُن، تِہٕنٛزٕے صدقہٕ زکوٰۃ سۭتۍ چھُ یہِ ادارٕ پکان۔ یَتھ چھُنہٕ کانٛہہ گورمٮ۪نٛٹ ایڈ کینٛہہ، یَتھ چھُنہٕ کانٛہہ سرکٲرۍ خرچہٕ کینٛہہ، یَتھ چھُ لُکھٕے کران معاونت، پنٕنۍ صدقہٕ زکوٰۃ دِوان، تِمنٕے سۭتۍ چھُ یہِ چلان۔ تہٕ اَسہِ چھُ یَتھ کَتھِ پٮ۪ٹھ فخر کہِ جموں کشمیر یتیٖم ٹرسٹن چھُ 2002 منٛز یہِ آرفنیج، یَتھ یتیٖم خانہٕ ییٚتہِ اسٹیبلش کوٚرمُت۔ اور یہِ چھُ کٔشیٖرِ ہُنٛد ساروِیو کھۄتہٕ بوٚڑ تہٕ گۄڈٕنیُک بٔچن ہُنٛد یتیٖم خانہٕ۔ تہٕ اَسہِ چھُ پراوُڈ فیٖل یَتھ چیٖزَس پٮ۪ٹھ کران کہِ اَسہِ کَجہِ وٕنِچ تامَتھ، یِم 12th پاس ییٚتہِ درٛاے، تَمہِ پَتہٕ کینٛہہ پروفیشنل کورس کرناے یِم۔ اَسہِ چھُنہٕ زیادٕ پَہمَتھ کرناوان یِم پروفیشنل کورسٕے، گریجویشن کُن چھِنہٕ أسۍ زیادٕ دِوان کینٛہہ حظ۔ تہٕ اَسہِ چھُ یَتھ چیٖزَس پٮ۪ٹھ بَڑٕ فخر حظ کہِ اَسہِ چھِ ژور بٔچی وٕنکیٚنَس MBBS کران، BSc agriculture کران، یہِ ہسا نرسنگ کران، GNM کران، تہٕ BTech، MTech کٔرِتھ چھِ اَسہِ بٔچی۔ تہٕ وٕنکیٚنَس پرٛزنٹَس منٛز چھُ اَسہِ 100 بٔچن ہُنٛد رول ییٚتہِ یَتھ گُلشن بناتَس منٛز۔ اور اَسہِ چھُ یَتھ پَنٕنۍ ہایر سیکنڈری تہِ، یَتھ ناو چھُ بنات انسٹیٹیوٹ آف ایجوکیشن۔ یہِ چھُ گٔرلٕز وِنٛگٕے، گٔرلٕزٕے سورُے۔ تہٕ شُکُر الحمدللہ کہِ لوٗکَن ہٕنٛز معاونت سۭتی چھُ یہِ سورُے پاسِبل گژھان، ورنہ چھُنہٕ یَتھ کانٛہہ فنڈ ونڈ باقی کِہیٖنۍ۔ چوٗنٛکہِ اَسہِ چھُ یِمن سۭتۍ سُہ ماحول اکھ بنوومُت کہِ جیسے باپ بیٹی کا تعلقات ہوتے ہیں۔ تو اس لیے چھِ یِہنٛزٕے ڈِمانڈ پٮ۪ٹھ أسۍ اَنان یہِ کینٛژھا تہِ آسہِ یِمن ضوٚرَتھ۔ تہٕ تۄہہِ وٕچھِو پانہٕ، تۄہہِ تہِ آسہِ پانہٕ تہِ وٕچھمُت، مطلب زیادٕ چھِ أسۍ کران کہِ فروٗٹسٕے چھِ گژھان آسٕنۍ، تہٕ باقی کھٮ۪ن چٮ۪نُک چھُنہٕ یِمن معاملات حظ کہِ سون ساروِیو منٛز زیادٕ فوکس چھُ روزان یِہٕنٛز پڑھاے پٮ۪ٹھ حظ۔ تہٕ ماشاء اللہ لُکھ چھِ ییٚتہِ دِوان تہِ حظ، اورٕ چھُ صدقہٕ زکوٰۃ تہِ واتان حظ، یَتھ چھُ کاینڈَس منٛز تہِ لُکھ سوزان تہٕ کیشَس منٛز تہِ دِوان، کران معاونت۔ شُکریہ۔ ناظریٖن، یِم ٲسۍ گُلشن بناتٕکۍ منیجر، یِمو ووٚن کِتھ کٔنۍ چھِ ییٚتہِ ڈونیشن گژھان، کِتھ کٔنۍ چھِ یِم روزان ییٚتہِ۔ حالانکہِ یِتھ کٔنۍ أمۍ ووٚن، ییٚمہِ گُلشن بناتٕچ، یہِ چھُ سورُے دارمدار لُکن ہٕنٛز ڈونیشن پٮ۪ٹھ، یُس لوکل ڈونیشن چھِ گژھان۔ لوٗکھ چھِ پنُن عقیٖدتُک اظہار کران، پنُن نذر و نیاز یِمن تام واتناوان، تاکہِ یِم چھِ یِمن بچن ہٕنٛز اصل پٲٹھۍ پرورش ہٮ۪کان کٔرِتھ۔ تہٕ یِمو کٔر بیٚیہِ اَکہِ لٹہِ تہِ لُکن اپیل، کیازِ کہِ أسۍ تہِ چھِ اپیل کران، اگر تۄہہِ نذر و نیاز آسہِ، سُہ گژھِ یِمن ادارن یُن دِنہٕ، تاکہِ یِم ادارٕ پھلن پھوٗلن تہٕ یِمن ادارن منٛز یِم بچہِ آسہِ، تِہنٛز تربیت گژھِ اصل پٲٹھۍ، تِہُنٛد فیوٗچر گژھِ برایٹ۔ عابد حسین، نیوز 18، بڈگام۔